ان الرجل ليصلي 60 سنه شخص کو در زمان محمد الرسول اللہ صلی اللہ علیہ وسلم شیٹن ورین پڑن نماز کچن ورین اللہ فرمان محمد الرسول اللہ صلی اللہ علیہ وسلم لم تقبل له صلاة یمو عربی پڑھ متاس اچھ تنوین اچھ نکرا تنوین چھکرن نکراس پر دلالت نکرا گو لم تقبل له صلاة شیطن ورین از نماز بنز کرسن اخ وقت قبول پروردگار کتن ورین چھن پڑھ مس اس مز ہے کہ دعوا کرت میں وہ شیٹھ وری نماز پڑھ ون چھن اس عمر شیٹھ وری ام چھ پڑھ مس لیسلی 60 سنتا لم تقبل له صلاتا شیٹھن ورین پڑھ نماز مگر محمد الرسول اللہ صلی اللہ علیہ وسلم سن زبان مبارک نیر لم تقبل له صلاتا ام سن اخ وقت کرن پروردگارن قبول بایا لعله يتم الركوع ولا يتم السجود ويتم الركوع ولا يتم السجود ويتم السجود ولا يتم الركوع فرماون کمیش سرود بز منز کرن رکو برابر سجد کرن نامکمل منز کرن سجد برابر رکو کرن نامکمل نمازی تجسن شیطن ورین سنت مطابق پرن دون دل گئے سو پاسن نشس پدا یلب تکبیر تحریمہ کر میں کت پڑ گئے سن آتھا سن نشس پدا یلب گلز گنڈ میں کت پڑ چھ گنڈن نشس پتہ کوشر سن پوٹ نمت پر سنیمائش تکبیر تحریمہ کرن پت پھورن بڑا زبان گلہم و بے حمدک و تبارک اسمک و تعال جدک و لا الہ غیرک یہ منچن پتہ تکبیر تحریمہ پت تکبیر تحریمہ پت یم سات بدعا پڑ دعا پرن گو پوز مگر بچھز گھر پر نعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم پڑھن چھا تی تکبیر تحریمہ کر یہ کیا شو پڑھا نعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک الحمدللہ رب العالمین امیشن پتی نانا گوڑچو میں پڑھن دعائی افتتاح اچھو میں پڑھن تعوذ تسمیہ وائی سوئی قسمت ابو حریرہ یس یت حدیث سراوی یوہی کرن بیان تکبیر تحریمہ کرن پتیل پنندست مبارک اوز گنان اک دو گو میں سبرک پائیمان لبریس میں گوار عرض لوگی حضمیون مول موج بلائی یل تو تکبیر تحریمہ شکران تو جو ام پد پنندست مبارک گنان مگر ریش مبارک شہر کتی مبارک گچان لبھائی مبارکن چہر کتی مبارک گچان مگر اشن بوزان کہ رتست عز درمیان کیا شو تو پڑھن یا رسول اللہ صلی اللہ علیہ وسلم بیا بی انت و امی لوگ یہ حضبیون مول موج بالائی ناز بی غوث سڑھا صبر لبرید سندر لبن میں ون تو ات دوران کیا شوام پڑھن یا رسول اللہ بخاری شریف فرموز اللہم باعد بینی و بین خطایا کم باعدت بین المشرق والمغرب الالآخر فرموز بسیم کلمات پڑھن میں آنے گبرا یوتیوت نکی مسلم شریف چھگاوا دمنی مادوس لاجمس اماموس امام اعظم محمد الرسول اللہ شخص آو امسیوت سیر گمت خبر رکات اس کا پرمس یا رکات اس جاری یا آو تو زور زور
ییٚمہِ ساتہٕ یہِ مسجِدِ منٛز ووت، تقبیٖرِ تحریٖما کوٚرُن، دُعایہِ استفتا لوگُن پَرُن، أمۍ پوٚر نہٕ سُبحانک اللہُما، أمۍ پوٚر نہٕ اللہُما باعِد بینی و بین خطایایا، یا اوٚڑ تہٕ اللہُ اکبر گُلۍ زٕ گٔنڈِن، اللہُ اکبر کبیٖرا، والحمدُللہِ کثیٖرا، و سبحان اللہِ بُکرتن و اصیلا، اللہ اکبر کبیرا، والحمد للہ کثیرا، و سبحان اللہ بکرتن و اصیلا. یِم کلمات وٲنۍ سانٮ۪ن گوشن تام، گوشے مقدسن محمد رسول اللہ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ نٮ۪ماز پٔر، نٮ۪ماز فرموُکھ، فقال من المتکلم، مےٚ ؤنِو کُس چھُ صاحب یُس پٔتۍ کِنۍ آو نٮ۪مازِ منٛز، گوٚو شٲمِل، پوٚرُن اللہ اکبر کبیٖرا، والحمد للہ کثیرا، و سبحان اللہ بکرتا و اصیلا. فقام رجل انا یا رسول اللہ، شخصو گوٚو کھڑا، عرض کوٚرُن مےٚ حظ پٔڑیِم کٔرِتھ، فرموس میانہِ نٮ۪مازِ منٛزٕے ہاوُن ملک، اللہ اکبر اللہ اکبر، میانہِ نٮ۪مازِ منٛزٕے ہاوُن یہِ جلک تہٕ یِم ملک، یِمو چانہِ خٲطرٕ کھُلۍ آسمانٕکۍ درواز، چانہِ خٲطرٕ آیہِ کھُلنہٕ آسمانٕکۍ درواز. عبداللہ ابن عمر کرن بیان، رضی اللہ عنہما، یِہے ٲس گٔڑی ییٚلہِ مےٚ یِمن کلماتن ہٕنٛز یِہٕنٛز برکت بوٗز، اَمہِ پتہٕ چھِنہٕ مےٚ زانٛہہ تہِ ترٲمٕتۍ یِم کلمات پَنٕنۍ، اللہ اکبر کبیرا، والحمد للہ کثیرا، و سبحان اللہ بکرتا و اصیلا. میانیو عزیزو، شخص ووت رکوعس اندر، فرماون امام چھُ امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، فلما رفع رأسه من الركوع، ییٚلہِ پنُن سرِ مبارک تُلُکھ رکوع پٮ۪ٹھ، توٚد پوٚرُکھ سمیع اللہ لمن حمیدہ، فرماون شخصن پوٚر پٔتۍ کِنۍ، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فی، اسہِ پوٚر ربنا ولک الحمد، أمۍ کیاہ پوٚر، ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فی. ییٚلہِ نٮ۪ماز مۄکلٲو محمد رسول اللہ صلی اللہ علیہ وسلم، موقعے کٔمۍ سُنٛد، بہٕ کَرٕ مۄختصر، مےٚ چھُ پَتہ وقت دیُتُن واتان، فرماوَن ییٚلہِ نٮ۪ماز پٔرٕکھ، معموٗل اوس سَرِ مُبارک روی مُبارک ٲسۍ کَران پَنٕنٮ۪ن مُقتدِیَن کُن، مُسلیٖنَن کُن، اَمہِ دۄہ تہِ ووٚنُکھ، فرمووُکھ، ؤنِو یُس کُس چھُ یِم کلمات پَرن وول، زٕ رِوایتہٕ، فرماوَن گۄڈنِکۍ عالم کھوٗژ یہِ مُسلمان، مےٚ ما گوٚو غلط، ییٚلہِ دوٚیمہِ لَٹہِ ووٚنُکھ کٔمۍ پٔرۍ یِم کلمات، دوٚپُن مےٚ حظ پٔرۍ یا رسول اللہ صلی اللہ علیہ وسلم، فرموس میانہِ نٮ۪مازِ منٛزٕے تٕرٛہ کھۄتہٕ زیادٕ ملک ہاونہٕ، کٔژ کھۄتہٕ زیادٕ، تٕرٛہ کھۄتہٕ زیادٕ ملایکت المقربین ہاونہٕ، یِم یژھان ٲسۍ سبقت کرٕنۍ یِم کلمات آسمانس تام واتناونس اندر. اگوس دپان بٕے واتناو یِم کلمات، مےٚ گوس دپان بٕے واتناو یِم کلمات، مےٚ گوس دپان بٕے واتناو یِم کلمات. اَسہِ ہیٚچھا زا ہیٚچھا مےٚ کوٚر آز، مےٚ اوس نہٕ ذہنَس منٛز بدل تہٕ مگر ییٚتھۍ اوس گوس کھڑا تہٕ عام ذہنَس منٛز یِہوے اَوے، کیازِ مےٚ دوٚپ یہِ چھِ ہمساے بٔستی، یَتھ گژھِ اِنشاء اللہ رب العالمیٖن کَرٕنۍ یٲری تۄہہِ تہِ اَسہِ تہِ تہٕ سارنٕے، بیٚیہِ چھِ ییٚتہِ رِشتہٕ تہِ الحمدُاللہ. اَوے کٔرِم یِم کینٛہہ کلمات بیان، رب چھُ فرماوان تِم تہِ وَنن أسۍ کَرہو عملہِ صالح، ژٕ تہِ یِتھ نہٕ تِمن منٛز آسیکھ، ژےٚ آسہِ روٗدمُت چَندٕ چھُنٕے، ژٕ تہِ آسیکھ روٗدمُت، ژےٚ آسہِ نہٕ عمل یاد روٗزمٕژ کینٛہہ، پَتہٕ ژَلی تَمہِ ساتہٕ کرٛٮ۪کھ نیٖرِتھ، رب لولا اخرتنی الى عجل قریب فاصدق واكن من الصالحین، پروردگارا وۄنۍ خرچاوہا چانہِ وَتہِ منٛز، بیٚیہِ کَرہا عملہِ
عملی صالح کس گئی وین اذا کان العمل خالیا عن الریا ومقید بالسنه یت عمل منس اخلاص آسی یس عمل بمطابق سنت محمد رسول اللہ صلی اللہ علیہ وسلم کان تہ عمل کرن برونٹ گس وچھن یہ عمل کت پوت چھ کرمز جناب محمد رسول اللہ صلی اللہ علیہ وسلم اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بدا اعوذ بالله من الشيطان الرجيم يا ايها الذين امنوا اتقوا الله ولتنظر نفس ما قدمت لغد واتقوا الله ان الله خبير بما تعملون وقال الله تعالى في مقام اخر يا ايها الذين امنوا توبوا الى الله توبه نصوحا عسى ربكم ان يكفر عنكم سيئاتكم ويدخلكم جنات تجري من تحتها الانهار يوم لا يخزي الله النبي والذين امنوا معه نورهم يسعى بين ايديهم وبايمانهم يقولون ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم احفظنا بالإسلام قائما وحفظنا بالإسلام قائدا وحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا اللهم ارحمنا ولا تسلط علينا من لا يرحمنا
اللهم آتك رقابنا وركاب آبائنا وأمهاتنا وإخواننا من النار. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الهدن إذا شئت سهلا. اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نگاہ کرم کر میں پٹیا الہی، نگاہ کرم کر میں پٹیا الہی، بچھم آشتے نظر سے پٹیا الہی، بچھم آشتے نظر سے پٹیا الہی، میں کروار واری غم دور ساری، رب میں کروار واری غم دور ساری، کرا داد سین کی مسریا الہی، کرا داد سین کی مسریا الہی، میں چھم آشتے ندر چپٹیا الہی، میں زونم سے رس کس حاجت روازا، میں زونم سے رس کس حاجت روازا، میں حاجتن ہنچم امبار یا الہی، میں حاجتن ہنچم امبار یا الہی، نگاہ کرم کر میں پٹیا الہی، میں چھم آشتے نظر سے پٹیا الہی، میں مشکل سپری میں بیمار داری، رب میں مشکل سپری میں بیمار داری، میں روم وقار تی حسر یا الہی، میں روم وقار تی حسر یا الہی، نگاہ کرم کر میں پٹیا الہی، میں رٹی مٹی سٹھا غم میں سالم سٹھا ستم، میں رٹی مٹی سٹھا غم میں سالم سٹھا ستم، انخنا میں زندگی
رسر يا إلهي أنخنا من زندگي رسر يا إلهي مچم آشتي ندر سبت يا إلهي نگاه کرم کر میں بیٹھیا الہی. واجب الاحترام امام مسجد و انتظامیہ مسجد ناظم ضلع و صدر تحصیل جمعیت اہل الحدیث ضلع اسلام آباد و تحصیل بج بہرا دیگر ندمائی تحصیل سامین محترم و مکرم اللہ بدرگ برتر سند ذات وحدت کن اسم تمام قسم حمد و تعریف حمد و ثنا شکر و صفات بدرگی تو برتری درود و سلام اسم سارنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین تو بالخصوص یہ میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم دشوی کردار چھ مبارک بادی ہند حق دار اخ کردار چھ یمن اس ونان چھ انتظامیہ بیاکھ کردار چھ یمن اس ونان چھ شرقہ آگو یمو یتنس یہ موقع فراہم کر یمو پنن عزیزن تعاون بخوچ شفقت شامل تھو محبت شامل تھو نہ صرف آز بلکہ بار بار امی لحاظ شیم زیادہ پہم مبارک بادی ہن مستحق فجزاکم اللہ خیرن جزا اللہ تعالیٰ کرنیو تو ات بدل دنیاوی طور تی جدائی خیر آتا تو اخروی طور تی کرنیو کامیابی تی کامرنی آتا کیازی قرآن چھوانن وَتَعَوَنُوا عَلَى الْبِرِّ وَالتَّقْوَى وَلَا تَعَوَنُوا عَلَى الْإِسْمِ وَالْعُدْوَانِ تو بنزو ایک سک ہیلپنگ ہینڈ پیش کرن ہوئے تو بنزو ایک سک ممد و مددگار تو بنزو ایک سک سادن ہوئے نیکی ہنزن کامن اندر تو تقوی گدار کامن مس وَلَا تَعَوَنُوا عَلَى الْإِسْمِ وَالْعُدْوَانِ تو بنزو زیادتی ہنزن کامن تو گنہ چن کامن مز ایک سک سادن ول تو بنزو نیکی مز ایک سک سادن ول تو بنزو پرہزگار کامن مز ایک سک تعاون بخشن ول تو یہ چھ تمیک اخ بین ثبوت کہ یت چھ اللہ تعالی ہن کرمت عطا کہ تو چھو ایک سک تعاون بخشن اگر لائیو چھو کان کرو سو کر بند گوبر میں ام لائیو وغیرہ فون وون تھوی تو بند گوبر میں بیا کردار چھو یم دور دراز علاقو پیٹ چھیے ون ایڈن چھو آسن ٹرانسپورٹ ایویلیبل ایڈن چھو نا آسن مگر تیمن چھو آسن جذبہ دین تیمن چھو آسن دینک محبت جذبت ایسار تیم چھو توکل علی اللہ کرن اور تم چھ پنن پان دیون یتن مجلسن مز وفادار پیش کئیت دشمنی چھ اللہ تعالی ہن وعد کرمت کی بکر ہو توی اجر عظیم آتا یمی شامل سبدن ویل چھ یمن چھ ون عامت یم سات یت مجلس اللہ تعالی اختتامس کن واتن آئی توہندی نیر نچھتو تو ہندی یہ میں مجلس مز قدم تلن چھتو آگو کی حاجات یمچ معاملات یمچ مسائل یمچ بیمارداری یمچ اش پور یقین کی یہوی شو سگر یت گرس مز منگن سویت یت گرس مز دعا کرن سویت سانین حاجاتن چھ روئی کرن پروردگار کہہ دی ربن کر بیان وقال ربكم ادعوني استجب لكم بیون تہند ربن تو بنزو میں منگن و بوش سو منگنس اجابت کرن
بلکہ یہی اور ذات مبارک سا بلنم یسعال اللہ یکذب علی یسن امیس ربس بن منگن وول تمیشو گسن نارز گذبناک بلکہ کر وسیعت نسیعت محمد الرسول اللہ صلی اللہ علیہ وسلم فرموخ وعیزہ سعلت فاسعال اللہ میانیو امتیو یل تو کنت سات پہ کنت چیزی ضرورت حدیث ایک الفاظ چھو تو بوزیو اگر کنسی پت زہنس اندر کنی قسمچ کھلش گیس کوئری وات یو تی بو خدو مکلاو سو ہیک میں پرچت کہاں پروائی چھو اسی پانمین بھائی اسی کو ایک اسک سمجھوئی تریت طریق انشاءاللہ اگر زہنس منز کا سوال تو ہی روزی تو ہی کیو کری تو ہی چھو کام اس فرموک یتھوی تھی کان حاجت کان سوال آسکا یہ کمس کرو فاسأل اللہ یہ کرزو پنس ربس حوال وإذا استعنت فاستعن باللہ یل کن قسمک مدد آسو تو ضرورت یہ کمس منگو فاستعن باللہ یہ مدد منگزو پنس ربس تچ بین روایت میں سنن ترمذی کے حوالہ حتا شس عن علیہ ہرگاہ تو بوٹک پھیت آئے ضرورت کیا ضرورت بوٹک پھیت سو کیا گو ایم کو مطلب گو یل تو حکیر سے حکیر چیز تے آئے ضرورت ان کر کان سوال حتاز اشنا تل کانس مدد ساڑت اچھی ونن ڈیپینڈنٹ اپان ریسورسز انسانی مخلوق چھ ماتحتل اسباب یہ کانس انسان دنیاوی طور کان مدد منگت یو تام سو بولن آئیس یو تام سو زندہ آئیس یو تام سو طاقت امک تھاون آئیس مگر یہ چھنے اس امی انٹنشن امیس منگن کی یہ چھ امی چیز دکھ پود کرن وول امی چیز کو معجد امی چیز کو کریئیٹر یا سوچو امیس وقتی طور یہ امانت ملکی دسم ذات پاک حضرت اللہ اصل چھو سبب دیشت مسبب یاد کرتن بفکرشی باگ دل آباد کرتن سبب چھو انسانس نش مسبب الاسباب چھو ذات پاک حضرت اللہ اگر چھ لکٹ کھوٹ لکٹ چیز تے ضرورت کیت مانگیا در دربار حضرت اللہ پچھو وضاحت کرن محمد رسول اللہ صلی اللہ علیہ وسلم کمس مر وجہ زیانس اندر کنی قسم کا کھڑش فرمان چھس عالم ان الامت لو اجتمعت على ان ينفوك ما لم ينفوك الا ما كتب الله عليك یاد تھا اسے تجوار کی مسلمانہ کرنگائم کی مسلمانہ کنلون کی مسلمانہ چنگن کی مسلمانہ یاد اسد وعلم ان الامت لو اجتمعت على ان ينفعوك ما لم ينفعوك ہرگا سوری امت گچ کن چیز اس پیٹ چدا پاوات ناون خوطر جمع عبد الرشید اس دیمو کور عبد الرحمن اس دیمو نیچون سوری آسے گچ یہ من چھو پروردگارن سوزمت یہ من گس آسن سورنے چی یہ مش کمی پاہم یہ مز گس آسن اکوئی گبر یاد اسے تھوئی اگر سوری امت گسی جمع پات یسنی کنی قسمک نفع واتناون بو محمد سری پڑیو صلی اللہ علیہ وسلم چھسی ونن کہین واتین تتی واتیو تا چانی خطر لکھمت آئے ذات پاک حضرت اللہ وعلم ان الامت لو اجتمعت على ان يدروك ما يدروك الا ما كتب الله عليك اگر ساری امت گسی جمع پتی اس نے کیا نقصان واتناون کیا ہکنی نے واتنائی صرف واتی تیو تیو تچانی خطر یوچ متاسی لکھ متاسی ذات پاک حضرت اللہ
جل جلاله جل شان یس اس کنوت چھ پڑن تتھ اندر چھ اس امی اعتقادک اعادہ کر دوئی قسمک چھ اس کنوت پڑن حنفی بھائی چھ پڑن اللہم انا نستعینک و نستغفرک و نؤمن بک و نتوکل علیک و نثنی علیک الخیر و نشکرک و لا نکفرک و نخلہ و نترک من یفجرک اللہم ایاک نعبد و لک نسلی و نسجد و الیک نسعى و نعفد و نرجو رحمتک و نخش عذابک ان عذابک بالکفار اچھ ون اثر گوبری مین تھون یاد اثر گو یس عمل آحابی تام ثابت کمس تام بیا گو مرفو حدیث مرفو گو یمچ روایت یہ واتن با محمد رسول اللہ یم کلمات اس وطر من پڑھن اللہم انا نستعینک و نستغفرک یہ اثر ست ثابت یہ پڑھمت پن زندگی من فاروق اعظم سری پڑھو رضی اللہ تعالی یم الفاظ منسوب کر فاروق اعظمس کن رضی اللہ تعالی بیا گو وطر من اس رسول اللہ صلی اللہ علیہ وسلم پن زبان مبارک تعلیم کر یل وطر پڑھو ات من ازو دعا منگن تت ون کنوت وطر کیا چھس ون اگر نو سہ یاد آس اگر نو سہ پر تمس آئی وطر یاد گھ تھون اگر نس یاد آس اگر نس یاد آس پتہ پر سہ دعا تمس آئی وطر تمس آئی تمس آئی وطر مگر بہتر گو یمس پن پان تگہ باغاتن من بڑ حساس پیش کرن دکانداری من بڑ حساس پیش کرن زمینداری من بڑ حساس پیش کرن دنیائی طور بڑ چالاک پیش کرن صرف چھ اس کمزور نیرن یم سات ایسے دعا ایسے یاد کرن دین ایسے ہچن دین ایسے اپناون امی اوت سات چھ اس لاگن پن پان کم دور پہمت ہتا نماز چھ پرمت نماز چھ نماز چھ پرمت نہ اچھن کا عمر رکاو ونکنس تہ ہو ونکنس تہ ہو زان ونکنس تہ ہو عمل ونکنس تہ ہو اپن ونکنس تہ ہو وفادار وفاشار کردار پیش کرت امام چھ زالن زن ترکھا چھ زالن شام پٹ خپتن تام رٹوہن پن گوبر یو زانن وول تمس دپو مے کر یاد مے کر مے کر یاد کیاز اوڑے اس یوان ابا بکر صدیق سری پڑیو رضی اللہ افضل البشر بعد النبی اس اس نماز من چھنا پڑھن دعا کم پتہ تشہدک الفاظ ادا کرن پتہ درود پاک پرن پتہ ترتیب چھ اصلی یت پٹھ یل درود اس مقلاو تشہد اس مز پڑھت اللہم صلی علی محمد وعلی علی محمد کما صلیت علی ابراہیم وعلی علی ابراہیم انکا حمید مجید اللہم بارک علی محمد وعلی علی محمد کما بارکت علی ابراہیم وعلی علی ابراہیم انکا حمید مجید ام پد فرموک سورو چیزو نشمنگزو رب اس پنا اللہم انی اعوذ بک من عذاب القبر وعوذ بک من عذاب النار وعوذ بک من فتنة مسیح الدجال واعوذ بك من فتنه المحيا والممات اڑے روایتن اندر یہاں واعوذ بك من المعصم والمغرم ام پت گس پڑھن یہ گس ہچ دین چھ اجتماع چھ امی خطر چھ مخالفت کس اگر اکوئی مسئلہ تہ ہچو اجتماع گو کا ام پت چھ ترتیب اصلی سدعا یس عرض کر ابا بکر صدیق سری پڑھو رضی اللہ تعالی دبن علمنی دعا علمنی علمنی مجھے سکھاؤ دعا دعا ادعو به فی صلاتی یس بہ پڑھ یس بہ منگ نماز میں یس بہ منگ کتے پتہ ہیچنوک سہ دعا اللہم انی ظلمت نفسی ظلما کثیرا ولا یغفر الذنوب الا انت فاغفر لی مغفرتا من عندک وارحمنی انک انت الغفور ام پتہ اجازت یاد تھوزو یس گڑے چھنا پڑھن درود ابراہیم پتہ ربنا اتنا فی الدنیا حسنہ یہ اصلی ترتیب
یتنہ تہ ہتک گژھہ یتنہ تہ مشکل گژھہ بہس تہد گوبر بہس تہد بوائے بہس اڑین مولس بجا اڑین چھس بائس بجا اڑین چھس بم عمر البتہ مے تہز خیر خواہی بہس یہ ہچن اوے موجود یا ضمن مے ذہن ام پتہ فرمو یل یم زو دعا پڑ ام پتہ اختیار یس دعا انسان پڑ رب جعلنی مقیم الصلاۃ ومن ذریتی ربنا وتقبل دعا ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب ربنا آتنا فی الدنیا حسنا وفی الاخرۃ حسنا وقنا عذابا مگر یم زو دعا چھ تعلیما تو کرزو غور یم زو دعا چھ تعلیم ام پتہ یم دعا تم اختیار تھوڑا کرزو تو سمجھ کوشش یم زو دعا گوڈنگ میں پڑھ یہ تعلیم یعنی یہ ہچنائک یہ پڑھ زو یہ خود دتک اختیار یس پڑھ تو اگر نہ پڑھ تم کور نہ تعلیم مخالفت ام پتہ اختیار یس دعا ٹھیک ہک پڑھ مگر یس تعلیم یہ ہچن آو تم یم زو دعا تم یم زو دعا میانو عدیدو میانو شفیقو ابا بکر صدیقو سیون ہشن خط اس آیا زا یل تو پڑھو مین گو بے لڑائی بغر جگڑ بغر دپن عبداللہ ابن مسعود سری پڑھو رضی اللہ تو شو پڑھن یوڑ سانی چھ پڑھن زہر یوڑ تی چھ پڑھن پانے جو تو پڑھن یل کم سیون ناو ایسی ون صحابی سن عبداللہ ابن مسعود رضی اللہ تم فرماون دشوے ات رٹن پن دست مبارکن مز محمد رسول اللہ یم سات تم ہچن پتہ ہچن اس چیز محمد رسول اللہ صلی اللہ علیہ وسلم تاقید کیا ہچن اخس ہچن خطبۃ الحاجۃ اخس ہچن خطبۃ الحاجۃ بیس ہچن تشہد تشہد گھس نا ون کی تشہد ات من دون چیزن ہن گواہی دن یہ اتن مز سن ات رٹ دست مبارکس من سن ات رٹت ہچن جناب محمد رسول اللہ ہچن بروٹ یل تشہد پڑھن چھو پتہ اس کے پڑھن پڑھنا السلام علی اللہ السلام علی جبرائیل السلام علی میکائیل السلام علی اسرافیل یم کلمات یل گوش مقدس تام و جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمو اللہ سلام تو کیا مشو سلام کر السلام علی اللہ رب چھپا نئی سلام تو کیا مشو سلام کر ون ہچن بشہدس من کت پہ کرو سلام رٹک سن ات پن دست مبارکن من تو ہچن السلام علینا وعلی عباد اللہ الصالحین السلام علینا وعلی عباد اللہ الصالحین فرمو خیل تو یہ سلام کرو تشہد سندر یم تی آسمان اندر مومن تو مومنات زمین اندر مومن تو مومنات آسمان ہندن مومن تام یہ سلام واتن زمین ہندن مومن تام یہ سلام واتن یوان تہند ذریعہ سارنے آسمان کن مومن یون سلام کرن زمین ہندن مومن یون سلام کرن میانو عدیدو یس کنوت وتر پڑان یس تعلیم ہو گو اثر یہ گو مرفوع حدیث حسن مجتبا سری پڑھو رضی اللہ تعالیٰ عنہ یس نواس رسول صلی اللہ علیہ وسلم لڑائی جھگڑ بغیر یل تو پڑھو کانتی نماز ہز کتاب یل تو وتر ہند باب کھولو حسن مجتبا فرماون رضی اللہ تعالیٰ عنہ فرماون بہشنو اس پنی نانا جان نانا جان کس گو نانا جان چھ محمد رسول اللہ
صلى الله عليه وسلم فرموني الفطر من سب دعا منغن يمو كلماتو اللهم اهدني في من هديت وعافني في من عافيت وتولني في من توليت وبارك لي فيما عاتيت وقني شر ما قضيت فإنك تقضي ولا يقدى عليك إنه لا يزل من وعليت ولا يعز من عاديت سور الدنيا استن دشمن يل الرب آس دوس تل هيك من دنيا دشمني نقصان واتنا يتكي سور الدنيا استن دوس اگر رب اس کو متنا رج دنيا هيك من ديت وفا کرت مانو اديدو مانو شفيكو اش آمت مانگنی تي بيش آمت پنن گنهان مغفرت ساڑنے آگو کہ اس آیت یت اجتماع اندر صرف چھ دلس مز تھوین پنن مراد آمین چھ کرن تو امید چھ اللہ تعالیٰ کر سونس منگنس اجابت سونس منگنس دویم چھ یور ین والین یت اعزاز تو مقام ونی آسو اس نیر نئی گفتگو گچھ فرشتن تو ربز درمیان اسمت الخ وچ مجلس کچ کمن کمن فرشتن تو ربز درمیان گچ پانوین گفتگو شنیت رب پرچمن فرشتن آز اسیم آمد تھجوار چ مسجد شریفس اندر تو یمن کیا گرز اس یمن کیا یمن اس ربی وفی ضرورت ربی چھو کان ضرورت ربی ما چھ آمد یمن اس شہرت ضرورت شہرت ورت چھنے ضرورت کیا یوٹیوب اس پٹ چھو واری اسن بیان اگر تم بوزو تس لگ وری وات لگن وری شہرت تہ چھنے ضرورت بات وات تہ چھو تہی تہ سوز مت ربن گری اس تہ سوز مت بات وات تہ چھن تہن ضرورت تیلی یمن اس مغفرت ضرورت یمن کیا ضرورت اچھا یمن اس مغفرت مانگریا پروردگارا یم اس مغفرت مانگنا رب جلبن انی اشہدکم اے فرشتو تہ روزیو گواہ اے فرشتو تہ روزیو انی قد غفرت لہم یمت مجلس اندر اس یمن سارنی کور پنن مغفرت ذات پاک حضرت اللہ پروردگار انہم فلان فرشت شوڑ کر پروردگار یمن موضوع اس اکام تمس اس کے مستام عبد الرحمن اس نش اشرف صاحب اس نش تمس اس کے مستام بیا سب اس نش مشتاق احمد اس نش قائم رت سا گاری کو دو پستے ہندو سوشی مسجد مس سوال سایا اصلی فاروق احمد اس آلو کرنے مگر ات وچن دینی مجلس تو سبوت تمس اس نیت اور ینچ سو لوگ وین اچ سو لوگ تمس متعلق کیا چھوا رب جگوار بان لو اشکا بیم جلیسم یس یوں ہی تیاوات مجلس اندر یہ چھ تمن خوش بختن ہنز مجلس تمن بڑن انسان ہنز مجلس تمن عظیم انسان ہنز مجلس یس یمن سی یوں ہی تی بے تمس تی کرن پن رحمت تو مغفرت نش نا امید پروردگار تمس تہ کر پنس مغفرتس اندر جائے ذات پاک حضرت اللہ اس تمن اس اتر چھم افو کر غفار میانے مغفرت مول تہ گئی کام یہ شو ضرورت جناز پڑھو پنس بھائیس پڑھو ہس پن ماج پڑھو ہس حق المسلم علی المسلم خمس مسلمان شو مسلمانس پہ پانچ حق اڑن روایتن اندر حق المسلم علی المسلم ست مسلمان شو مسلمانس پہ شے حق کچھ حق شون اخ اس میس موضوع اخ چھ وتبا الجنائز یل بوئے گزرے بوج گزرے ہمسائے گزرے یار گزرے دوست گزرے امام گزرے مقتدی گزرے یتن دپک بشس آور وتبا الجنائز ام سندس جناز سندر گز شامل جناز سندر گز ات پڑھ زی دعا شون دویم سوال ش ذہنس مز یون ات کے کرو
کشیر چھ اک بدقسمتی اک کہ یت چھ ساڑن ستن ہتن ورین اکوئی دعا کورمت یاد نیچی پنن ہیچنئی توک یہ وچن بغیر یشا رفل یدین کرن آمین بل جھر کرن یشا حنفی یشا اہل الحدیث یل دین دار نیچو بنیو کوڑ بنے تمن کرتو اپریشیٹ تمن کرتو ویلکم تمن کرتو نالمت تمن تھیتو دست تعاون دست شفقت شامل یہ وچن بغیر کیاج بستی ہن شوب چھو دین دار لڑک تے دین دار لڑکی بستی چھو برباد شرابیو سید زار سب بدکارو سب بد اخلاقو سب تمن کرتو رکاونچ کوشش یمن کرتو تعاون دنچ کوشش نمت کرتو کی مسجدو مز نمت وشتو یمن دول یزار گڑو ہور تھاونس پٹ کلس پٹ ٹوپ تھاونس پٹ ریز یٹراونس پٹ یمن کرتو نالم دبجو پزے گوا میو نچو سنت پٹ عمل کرن خاطر تیار چشی بازنی چھ لکٹ سنت سے توفیق چھیا یا نہ چھیا اگر نچ توفیق دیت ربن زان ذت ما ہک تار لبت نیچی سند ام نیکی ہند برکت کیاز یہ چان خطر صدقہ جاریہ اگر کنس گڑو بنوس یزار مرد اگر نیچی تو ہور مالس کیا چھو کت کریو حض مالس کیا چھو فرمو محمد رسول اللہ ما اسفل من القعبین فهو فی النار یمس مسلمان است گڑو بن چھ مرد اسیت یزار سہم زالس جہنم اس مز پر پتلون چھایا مسلمان مرد شر کن تو سر تس مز گڑو بن تراونس اجازت مگر ہائے سوئی قسمت اش تمنی گبرن متعلق دول وچھن یمت سنتس پٹ عمل چھ نیچو کرتن تیار یہ کرے تم سد دعا یاد یم سے یہ پگہ جنازس مز پانے پڑھی یہ کن جائے ون آمت یہ مقامی امامس حق کیا سوئی پڑھنا جناز تت اولادن ہندس اولادن ہندس حقن مز اخ حق الصلاۃ علیہما یاد تھجو مین گوبر یاد تھجو مول مالن لگ وی بکار مے از گزریو مول مے از گزرے موج مے کوم از حقوق مرن پت کہن تی جماعت چھن ونن کہن تی عالم چھن ونن کہن تی مبلغ چھن ونن کہن تی دیندار چھن ونن موت مخلو ون چھنے ژے حق اشی ونن یوت تام زند چھک تو تام چھ مول سن حقوق بک تو تتان چھ ماجی ہند حقوق بک گنک حق چھ الصلاۃ علیہما اگر نیچو طاقتور آسے زانن والا آسے سو گوس پانے پنس مالس ماجی نماز پرناو نماز امس آسے پتا یل موج چھ ماجی چھ مے بہن سین کیا آئی یل بتمس جناز پڑھنا یل مول چھ مالس چھ بہن کل کیا آئی یل امام بہی یل مرد آس جناز مرد جنازس چھ بہن امامس کل کیا آئی کتے چھس بہن یل میت آس زن تیل کتے چھس بہن سین کیا آئی یل زن نیچو آس پڑھومت ژے پڑھی ہی سنت جناز یہ پڑھ ہے صرف اکوئی دعا امیر کبیرس ولین پنس رحمتس من رحمت اللہ علیہ یم یور یہ اسلام خدمت تیس انجام دس کہ تمس ڈائے کوئنٹل یون تم سات زالن خاطر ربن کورمت توفیق عطا تیت اس یہ شرکن تو بدتن نال مگر ٹچنگ 750 ایئرس ہوتن گھن ون صرف اخ دعا یاد اس پٹس نماز من صرف اخ تسبیح یاد صرف اخ تسبیح سبحان ربی العظیم رکوس مز سبحان ربی العظیم یہ اس مخصوص تھومت پنہ کم علمی کنی گھس تری لٹ یون پڑھنا اگر کنس پانچ لٹ پور ست لٹ پور نائی لٹ پور کہہ لٹ پور امس شاید
کمزور سمجھنا فرموکھ یوتا سے امام موقع دی امام اگر موقع دی کم از کم چھی ایک لٹ واجب تری لٹ چھ سنت ایم پت پانچ لٹ سنت سات لٹ سنت نائی لٹ سنت اٹھ لٹ سنت یہ تس کالس سے امام سب موقع دی سہ کیکتی تس کالس پت کن پڑ سبحان ربی العظیم سبحان ربی العظیم سبحان ربی العظیم مگر یہ مسجدی اندری ہن تقاض اس کرو صرف اک تسبیح یاد یہ گس مشربی منز اس پڑھن سبحان رب العظیم و بحمده منز اس پڑھن سبوہن قدوس رب الملائکت ورو یہ سورہ نصر گو نازل اذا جاء نصر اللہ والفتح ورعیت الناس يدخلون فی دین اللہ افواجا فسبح بحمد ربک واستغفر انہو کانا توابا پت کھل جو تو بخاری کتاب و تفسیر عائشہ فرماون رضی اللہ عنہ یک پٹ سورہ نصر گو نازل مین سردار محمد صلی اللہ علیہ وسلم سن نہ اوس رکو نہ اوس سجدے مبارک کان یت منز نہ تم سورہ نصر نازل گسن پتہ اس پڑن سبحانک اللہم ربنا و بحمدک اللہم اغفر لی سبحانک اللہم ربنا و بحمدک اللہم اغفر لی سبحانک اللہم ربنا و بحمدك الله مغفر لي يم تسبيتي شنا ياد كار امي خاطر چشتبا امي خاطر چ اتن سمون تاکہ اج جڑو دینس اش دہ دہ پریس یاد پنژہ پنژہ پریس یاد آج بنومت اڑو چنل یہ گئی پریس چنل بہ تراوے پریس ون اور بہ دمے ہت پریس پرچن مگر یور یل کنس نوجوان پرچن خلفائے راشدین کمن چھوانن پریس چھنیارن سارنی بڑن تے تو لکٹن تے ماجن تے باز ونے پریس ون اور جواب تو ہتن دم ہوئی پریس چھے سارنی یاد مگر یل ونن چھس خلفائے راشدین کمن چھوانن خلفائے راشدین خلفائے راشدین ایشن پتہ اشرے مبشرہ مبشرہ گشن مبشرہ اشرے مبشرہ تم کم گئے ایشن پتہ منسا جبریل اوس ایون ایک صحابی سن شکل منس تم سناو جبریل اوس ایون انسانی شکل منس ایک صحابی سن شکل منس تم صحابی سنوا ناو ونسا دہیا قلبی رضی اللہ تعالی دہیا قلبی سن شکل منس اوس ایون حضرت جبریل علیہ الصلوۃ والسلام ونسا قرآن مجید اس من ساری خود بڑا آیت ون سا کش ساری خود زیت آیت ون سا کش آیت تو دائی کرزچ آیت کرزچ ساری خود لکوٹ سور سورت الکوثر یم چیز چھ پڑن اولادن کرن یاد یم چیز چھ پڑن اولاد ہشناوی پن اولاد چھ ہشناون یل بہ مرے مے پڑھ جو سنت مطابق جناز یل چھ پن اولاد آسہ ہشنومت یہ پڑھی سو دعا یس ہشنائی محمد رسول اللہ صلی اللہ علیہ وسلم ہن پن تعلیماتن مز راوی کرن بیان مے گو تمہ مے دپن مے گو تمہ بوئی گوس آسن مودمت یل مے یم الفاظ بوئی ادبان در فشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تجوارک مسلمان کرن گامک ویرک لڑ بلک جائی بلک کنل ونک چن گنڈک بیورک مسلمان دپت یارک مسلمان اس دمو ساری نظر اچھائی یاد دپن مے گو تمہ بوئی گوس آسن گزر مے یہن یم کلمات آز حصہ پڑھن وول کس اس محمد رسول اللہ مے گو تمہ بشس پت کن مگر مے اس نیم اوت تام یاد یم کلمات اس نیم اوت تام مگر تم انداز پڑ بروٹ کن محمد رسول اللہ صلی اللہ علیہ وسلم لڑائی تو جھگڑ بغور کھل سو یور گشت مسلم کتاب الجنائز پت پڑھ زو دپن تم انداز پڑھ نہ کر پت کن یاد اللهم اغفر له وارحمه وعافه واعف عنه واقرم نزله ووسع مدخله واغسله بالماء والثلج والبرد ونقه من الخطايا كما ينقى الثوب الابيض من الدنس وعبدله دارا خيرا من داره واهلا خيرا من اهله وزوجا خيرا من زوجه واعده من عذاب القبر ومن عذاب النار وادخله الجنة
دبر مے گو تمام بویا سا گزرو متیم جنات کلمات یم دعایا کلمات یعنی حصہ سندر ازباد در فشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم مگر گزرو متوز بیا مسلمان مے گئی تی پسند یم کلمات برم برم چھ پڑن تہ پت پت کریم یا پت پت کریم یاد ام پت تھوم برابر پن زندگی اندر یم سوری کلمات یم سوری دعا یا الفاظ پریت کون سندس جناد سندر شامل مغفرت مغفرت یل بایز جناز پرن یز دعا عام مسلمان یاد اللہ مغفر لحینا و میتنا پروردگار بسی ہمسایس جناز پڑھن امامس جناز پڑھن بسی مقتدیس بسی یارس دوستس پڑھن جناز مگر گوڑ شیسی منگن یم زند یت جنازس من شامل یا زند ونک تام تمن سارنی کر مغفرت بے شیسی ایمس مائتس متعلق تمنگن ایمس تی کر مغفرت توجس ونن استی اترچم اپو کر غفار میانے اے ستر چھم ستر کر ستر میانے اے کیا جی چھام ڈیڑ تل مسکین لیلا چھام ڈیڑ تل مسکین لیلا گدائے بے نوا بے بے وسیلا نجات چی چھمن کا سورت جلیلا نہ نماز برابر نہ حیا برابر نہ روزہ برابر نہ زکات برابر نہ تلاوت برابر نہ ذکر برابر ہم چھس نجات چی چھمن کا سورت جلیلا حسبن اللہ نعم الوکیلا حسبن اللہ نعم الوکیلا چیشی سی منگن وول چیشی سی جھکن وول چیشی سی عبادت کرن وول آزازی تجوار چمن جامع مدد اندر امی خطر تاکی بکر عمل یمی اجتموک مقصد چو مغفرت سوید سوید بتاو پنیس نام اعمال سندر توشی آخرات توشی کیا دی رب فرماون یتلت من مزبنیو اللہ بچو وانفکو مما ردقناکم من قبل ان یعتی احدکم الموت حتا کھڑا آگے جو حتا کھرچاون والا بن جو یل کھرچاون لفظ آو ایسے رب پیزی یو تو یو تو یو پنن صلاحیت خرچو پنن جوانی خرچو پنن صحت خرچو پنن گاش خرچو پنن بودن خرچو پنن پکن خرچو اللہ تعالی سن دین خاطر آخرت آباد کرنے خاطر اتن تو تتام رودو غافل یو تتام تہ مز کانسی پی موت سیت کرن ملاقات یل موت سیت پی ملاقات کرن اتے چل کرک نیرت یہ قرآن یل مرنچ گڑی چواتن سو مرد چھایا زن چھا فرموک فیقول رب لولا اخرتنی الى اجل قریب یل تی ملک الموت چھو پنل پرتو گبرا چھپا یل تی ملک الموت چھو پنن دیدار ہاون یل تی ملک الموت چھو خورن تام واتن امس انسان چھ کرک چل نیرت مرد چھایا پرون چھس رب لولا اخرتنی الى اجل قریب عرش والا دیکھنا تھوڑا محل دیکھنا تھوڑا وقت
دِکھنا تھوڑا فرصت اوت تام شیٹ سَتتھ پانٛژہٲٹھ پنٛژاہ پانٛژوَنٛزاہ پانٛژسَتتھ دِنہٕ آمٕتۍ مگر زن تہِ باسے گگر زامن زن تہِ باسے یتھ قورب الزمان وین کُس العمل فرمووُکھ زمانہٕ سُکرِ وقتس گژھِ برکت ختم فِکرِ ترمہِ زٕ ساس ژوٚوُہ کِتھ پٲٹھۍ ہیوٚتُن اَژُن تہٕ کِتھ پٲٹھۍ درٛاو راتھ ژاو وُنہِ چھِ نِکاح کاغذن لیکھان زٕ ساس ترٛووُہے وُنہِ چھُ باسان زٕ ساس ترٛووُہے زٕ ساس ژوٚوُہ ژاو دوٚیِم رٮ۪تھ ہیوٚتُن مۄکلُن راتھ چھُ زن ماہِ رمضان دوٚرمُت تہٕ دوٚو ماہِ رمضان آو سَتتھ ؤری آسن گُزریمٕتۍ بٔے ہیوٚتنس بٔڑُن تُہنٛز چھنہٕ میانٮ۪ن بُزرگن ہٕنٛز کَتھٕے بہٕ ییٚلہِ پَنٕنِس پانَس کُن چھُس نظر ترٛاوان مے چھُ بٕجر بٔے چھُس بٔڑٕ فرماوان یُتھ نہٕ توٚتتھ تام پرٛٲرِو وۄنۍ کَرٕ بہٕ پگاہ عمل وۄنۍ کَرٕ بہٕ پگاہ تیٲری وۄنۍ کَرٕ بہٕ پگاہ تِلاوت وۄنۍ کَرٕ بہٕ پگاہ ذِکِر وۄنۍ کَرٕ بہٕ پگاہ اِجتِما وۄنۍ بیٚہمہٕ بہٕ پگاہ درسہِ قۄرانَس اَندر وَأَنفِقُوا مِمَّا رَزَقْنَاكُم مِّن قَبْلِ أَن يَأْتِيَ أَحَدَكُمُ الْمَوْتُ نسا ہیز گژھِ بے دار اَمہِ برونٛہہ کہِ سۄ کرٮ۪کھ ژَلی نیٖرِتھ رب لولا اخرتنی الى اجل قریب یہِ گوٚو سورہ منافقون سورہ مومنونس منٛز چھِ بیٚیہِ انداز رب کرن بیان فرمان یِم یِم غٲر چھِ یِمو نہٕ ایمان چھُ اوٚنمُت حتا اذا جاء احدهم الموت مےٚ کُن تھٲیزیو تُہۍ ییٚلہِ تِمو منٛز کٲنٛسہِ چھُ واتان موت کیاہ چھُ واتان موت قال رب ارجعون کیاہ رہا ہے اللہ مجھے واپس بھیج اے اللہ مجھے واپس بھیج لعلی اعمل صالحا فيما تركت كلا انها قائل هو فرماوان رب یہِ چھُ وَنان پروردِگار مےٚ سوز واپس ییٚلہِ غٲرس موت چھُ واتان پتہٕ چھُ وَنان لعلی اعمل صالحا فيما تركت كلا انها قول هو قائلها رب چھُ فرماوان أمِس چھِ کرٛٮ۪کھ ژَلان نیٖرِتھ مےٚ سوز تہٕ واپس وۄنۍ کرٕ ہا بہٕ سُہ عمل یۄس نہٕ مےٚ وُنیُک تام کرنس آیہِ فرصت وۄنۍ کرٕ ہا بہٕ عملہِ صالح لعلی اعمل صالحا تُہۍ تھٲیزیو توجہ یہِ لگوٕ بکار یہِ لگوٕ بہٕ کرٕ ہا عمل مگر کرٕ ہا عملہِ یِم چھِ زٕ لفظ یِم چھِ ہیٚچھِنۍ اکھ گٔے عمل بیٛاکھ گٔے عملہِ عمل چھِ وَنان ٹُو ڈوٗ أنی تھِنٛگ کَنٹِنیوسلی تُہۍ تھٲیِو یاد کانٛہہ چیٖز کَرُن کَنٹِنیوسلی اَتھ چھِ وَنان عمل کیٛاہ چھِس وَنان عمل بہٕ چھُس صُبحن واک کَران وَنٛدٕ ٲسۍتَن یا رٮ۪تہٕ کول ٲسۍتَن اَتھ چھِ وَنان عمل اٮ۪کشَن عمل گٔے اٮ۪کشَن عمل کیٛاہ گٔے میٲنۍ عمل چھِ وَندَس تہِ تہٕ رٮ۪تہٕ کالہِ تہِ بہٕ چھُس تھٔجوارِ پٮ۪ٹھ گژھان کَنٮ۪ل وَن کَنٮ۪ل پٮ۪ٹھ وَنَس بَسان بیٚیہِ واپَس تھٔجوور یہِ چھُے مےٚ کَنٹِنیوسلی ایٚگزَرسایز اَتھ چھِ وَنان عمل کیٛاہ چھُس وَنان مگر قۄرانَن ووٚن یِم وَنن لعلی اعمل صالحا شاید کہِ أسۍ کَرہاو عملہِ گوٚو رۄبَس چھِ پَسنٛد عملہِ وۄنۍ چھُ ہیٚچھُن عملہِ صالح گٔے کیاہ وَل تنظر نفس ما قدمت لغد سٲری ہیٚمو پَننہِ پَننہِ بیٚبہِ سان بہٕ وٕچھو تُہۍ وٕچھو اَسہِ کیاہ چھُ تھومُت اَمہِ پگہہ کہِ دۄہ خٲطرٕ سامان پگہہ چھُ اَسہِ سارنٕے کُنسٕے زٔنِس گژھُن وۄنۍ دَپہا بہٕ مےٚ چھُ ژور نیٚچی نیٚچوٗ چھا وَسان سۭتۍ مےٚ چھِ کورِ ژور تِم وَسنا سۭتۍ مےٚ چھِ کَمپٕلیٹ سُہ وَسیا سۭتۍ مےٚ چھِ بیٚنٛک بیلَنٕس سۄ وَسیا سۭتۍ مےٚ چھِ پَلو پۄشاک مےٚ چھُ مالو جایداد وَسیا سۭتۍ کٔمنیو سۭتۍ فرمو ہے پھیٚکِس پٮ۪ٹھ یُس پَکناوان چھُ ہن أمِس چھِ ترٛےٚ چیٖز آسان سۭتۍ
مگر تم تہِ قبرِ تام تھٕے. زٕ چیٖز چھِ قبرِ پٮ۪ٹھٕے واپس. یہِ کرٛنہِ گامیُک مرگُزار چھا یا تھٔجوارِیُک مرگُزار چھا یا کَنٮ۪ل وَنُک یا جویہِ بل لَڑِ بل یا ویٖرِیُک چھا. أمِس چھِ قبرِ تام گژھن ترٛےٚ چیٖز سۭتۍ. کٔژ چیٖز؟ یَرجعو مالُہُ وَأَہلُہُ. زیادٕ کھۄتہٕ زیادٕ ترٛایَن میٚژ ترٛےٚ ترٛےٚ مۄٹھ. یہِ ترٛایہِ نہ میٚژ ترٛےٚ ترٛےٚ مۄٹھ گژھِ ترٛاوٕنۍ. پَتہٕ چھُ علما دَپان یُس أسۍ اَمہِ ساتہٕ مِنہا خلقناکُم وَفیہا نُعیدُکُم وَمِنہا نُخرِجُکُم تارَتًا أُخرى. یِم چھِ أسۍ اَمہِ ساتہٕ پَران. علما چھِ دَپان یہِ چھُنہٕ اَسہِ نظرِ یِوان کیٚنٛہہ, ضروٗری چھُنہٕ یہِ کیٚنٛہہ. میٚژ ہٮ۪کو ترٲیِتھ, میٚژَس ترٛےٚ ترٛےٚ مۄٹھ ہٮ۪کو ترٲیِتھ. اَلبتہٕ یہِ أسۍ پَران چھِ مِنہا خلقناکُم وَفیہا نُعیدُکُم وَمِنہا نُخرِجُکُم تارَتًا أُخرى. یہِ چھُ وۄنۍ عادت گوٚمُت. یِتھ پٲٹھۍ باقٕے چیٖز اَسہِ عادت چھِ گٔمٕتۍ. نَتہٕ فرموکھ یُتھُے مَیَت تُہۍ پَکنٲیہُن تٔمِس سۭتۍ پَکنٲیزیو نہٕ نار. پَتہٕ پَتہٕ أسۍ چھا پَکناوان نار؟ فرموکھ پٔتۍ کِنۍ ٲسۍزیو نہٕ مَیتَس شورٕ گُل لاگان. پٔتۍ کِنۍ ٲسۍزیو مَیَت پَکناونہٕ وِزِ روزان خاموش. أنٛدری ٲسۍزیو مَنگان اللہُ مَغفِرْہُ انفرٲدی طور. اَسہِ چھِ پانے کیٚنٛہہ چیٖز بَنٲومٕتۍ. یوٚتتھ تام جِناز پَران توٚتام پَران لا الہ الا اللہ لا الہ الا اللہ لا الہ الا اللہ. جِناز مۄکلو پَتہٕ چھِ پَران کٲشِر اللہُ مَغفِر لی اللہُ مَغفِر لی. یہِ توٚگ نہٕ اَسہِ سَتَن ہَتَن ؤرۍیَن زاننُے. أسۍ چھِ وَنان رۄبَن مےٚ کَر مَغفِرت, مَیتَس کَر تہٕ یا اللہُ مَغفِر لی اللہُ مَغفِر لی اللہُ مَغفِر لی. أمِس چھَنہٕ پَتہٕے اَتھَس کُس ضمیٖر اوس رَلاوُن. اللہُ مَغفِر ہو اللہُ مَغفِر ہا. اَسہِ ما ہیٚچھِ یہِ, اَسہِ ہیٚچھ صرف پانہٕ ؤنۍ بحث کَرُن. نہ گٔیے أسۍ کٲنٛسہِ مولوی صٲبَس نِش, مےٚ ہیٚچھناو تہٕ جِنازٕکۍ آداب. جِنازٕکۍ اگر ییٚتہِ اَکھ تکبیٖر پیٚیہِ کٲنٛسہِ جِناز پَرن وٲلِس, تٔمِس تَگیٛاہ پَتہٕ جِناز پَرُن؟ تَگہِ سا؟ یہِ آو مولوی صٲبَن اوس دوٚیِم تکبیٖر کوٚرمُت, یہِ کیٛاہ کَرِ؟ أمِس چھا پَتہ مےٚ کیٛاہ چھُ کَرُن؟ أمِس چھا پَتہ الاول فل اول کیٛاہ گوٚو؟ پَتہ چھا سا یہِ حظ لڑایہِ بغٲر حظ جگڑٕ بغٲر پَتہ چھا سا؟ أمِس چھا پَتہ اگر بہٕ آس مولوی صٲب اوس قِرت کَران تہٕ بہٕ کیٛاہ کَرٕ؟ مولوی صٲب اوس رُکوٗہَس منٛز تہٕ بہٕ کیٛاہ کَرٕ؟ 90% نمٲز چھِ ییٚلہِ مولوی صٲب آسہِ رُکوٗہَس اَندَر, یِم چھِ کَران اللہ اکبر. کیٛاہ چھِ کَران؟ أمۍ پَڑٲنی نٮ۪ماز, أمِس چھِ دۄہراوٕنۍ نٮ۪ماز. کیٛازِ أمۍ کوٚر اَکوے تکبیٖر, أمۍ کوٚر رُکوٗہُک تکبیٖر. أمِس اوس رُکُن, سُہ گوٚو تکبیٖرِ تحریٖما. کیٛاہ اوسُس؟ أمِس ٲسۍ گۄڈنٮ۪تھ کَرٕنۍ زٕ تکبیٖر. گۄڈٕ اوس أمِس کَرُن تکبیٖرِ تحریٖما, گٔیو یہِ نٮ۪مازِ منٛز, پَتہٕ اوس أمِس کَرُن رُکوٗہُک تکبیٖر. أمِس چھُ ضروٗری کَرٕنۍ ییٚلہِ رُکوٗہَس منٛز اِمام آسہِ کٔژ تکبیٖر, کٔژ تکبیٖر, گۄڈٕ کُس تکبیٖر؟ نٮ۪مازِ منٛز دٲخل گژھنُک تکبیٖر. سُہ کیٛاہ چھُ وَنان؟ تکبیٖرِ تحریٖما, پَتہٕ چھُ کَرُن رُکوٗہُک. أسۍ گٔے حظ مولوی صٲبَس وَننہِ ییٚلہِ رُکوٗہَس منٛز اِمام آسہِ مےٚ وَن تہٕ مےٚ کٔژ تکبیٖر چھِ کَرٕنۍ. ووٚن مہ زاہ, اَسہِ ما چھا ہیٚچھنُک شوق؟ اَسہِ ووٚن ساروی دِل گژھِ آسُن صاف. بوز حظ وَنے نہ حظ اکھ چیٖز حظ وَنے, یِمن شودَن حظ چھُ دِل صاف. ییٚتہِ چھِ وَنان یی اکھ چیٖز حظ وَنے تُہۍ مولوی صٲب حظ چھُ پَران, مگر مےٚ چھُ وٕچھمُت شودَن دِل. یِمن حظ ٲسۍ زیادٕ وَنان یِمن چھُ دِل شودَن, تیٚلہِ چھا مولوِنی دِل خراب؟ اہن حظ اگر شودَن چھُ دِل صاف تیٚلہِ چھا مولوِنی دِل خراب؟ یہِ چھا کٲشُر؟ أمِس کَر دی عقل پروردگار, أمِس کَر گژھِ ہیٚچھنُک توفیٖق کِردار عطا کَر. میانیو عزیٖزو, میانیو شفیٖقو, میانیو یارو, میانیو دوستو, فرموکھ یہِ کٔرِن عمل, مگر کٔرِن عملہِ صالح عمل. تَتھ گژھن زٕ چیٖز آسٕنۍ. کٔژ چیٖز؟ اِذَا کَانَ الْعَمَلُ خَالِيًا عَنِ الرِّيَاءِ وَمُقَيِّدًا بِالسُّنَّةِ. یہِ چھُ ہیٚچھُن, یہِ چھُ ضروٗری. اَدٕ حظ مولوی صٲب وَن زَن ہیٚچھنہٕ, تیٚلہِ وَنہٕ بہٕ حدیٖث. یہِ چھُ شیخ البانیَن اوٚنمُت پَنٕنِس صحیحَس اَندَر تہٕ بیٚیہِ چھُ اوٚنمُت اِمامِ مُنذِری ترغیٖبَس اَندَر تہِ, صحیح ترغیٖب کہِ حوالہٕ تہِ. راوی چھُ ابوٗ ہُریرہ, سٲری پٔرِو رضی اللہ تعالیٰ فرمان ان الرجل لیصلی 60 سنة ما تقبل له صلاة
اگر تُہۍ حدیث تَرِ فِکرِ لوسمٕژَن چشمَن یی گاش حدیث سۭتۍ دٔپِو اِنشاء اللہ ان الرجل ليصلي 60 سنه شخص گو در زمان محمد الرسول الله صلى الله عليه وسلم شٹن ورین پڑھن نماز کتن ورین اللہ فرمان محمد الرسول الله صلى الله عليه وسلم لم تقبل له صلاه یہ عربی پڑھمتا اچھ تنوین اچھ نکرا تنوین چھ کرن نکراس پر دلالت نکرا گو لم تقبل له صلاه شٹن ورین نماز بس کرس نہ اخ وقت قبول پروردگار کتن ورین چھن پڑھمس اسہ مجھے ہیک ہان دعوا کرت مے ووت شٹھ وری نماز پڑھ ون چھن اس عمر شٹھ وری ام چھ پڑھمس لیسلی 60 سنتا لم تقبل له صلاتا شٹن ورین پڑھ نماز مگر محمد الرسول اللہ صلی اللہ علیہ وسلم سن زبان مبارک نیر لم تقبل له صلاتا ام سن اخ وقت کرن پروردگارن قبول باجا لعله يتم الركوع ولا يتم السجود ويتم الركوع ولا يتم السجود ويتم السجود ولا يتم الركوع فرماون کمیش روز بز منز کرن رکو برابر سجد کرن نامکمل منز کرن سجد برابر رکو کرن نامکمل نمازی تجسن شیٹن ورین سنت مطابق پرن دون دل گئے سو پاسن نشس پدا علم تکبیر تحریمہ کر میں کت پڑ گئے سنا تھا سن نشس پتہ علم گلز گنڈ میں کت پڑ چھ گنڈن نشس پتہ کوشن سن پٹھ نمت پرسن نمائش تکبیر تحریمہ کرن پت فورن بڑا زبان اللہم و بحمدک و تبارک اسمک و تعال جدک و لا الہ غیرک یہ منشن پتہ تکبیر تحریمہ پت تکبیر تحریمہ پت یم سات دعا پڑ دعا پرن گو پوز مگر بچھس گڑ پر نعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم پڑھن چھا تی تکبیر تحریمہ کر یہ کیا شو پڑھا یہ نعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم سبحانک اللہم و بحمدک و تبارک اسمک و تعالی جدک و لا الہ غیرک الحمدللہ رب العالمین امیجن پتی نانا گوڑچو میں پڑھن دعائی افتتاح اچھو میں پڑھن تعوذ تسمیہ وائی سوئی قسمت ابو حریرہ یس یت حدیث سراوی یوہی کرن بیان تکبیر تحریمہ کرن پت یل پنن دست مبارک اوز گنان اک دو گو میں صبرک پیمان لبریس میں گور عرض لوگی حضمیون مول موج بلائی یل تی تکبیر تحریمہ شکران تو جوئیم پد پنن دست مبارک گنان مگر ریش مبارک شہر کتی مبارک گچان لبھائی مبارکن شہر کتی مبارک گچان مگر اشن بوزان کہ رتست از درمیان کیا شو تو پڑھن یا رسول اللہ صلی اللہ علیہ وسلم بیا بی انت و امی لوگ یہ حزمیون مول موج بالائی ناز بی غوث سڑھا صبر لبرید سندر لبن میں ون تو ات دوران کیا شوام پڑھن یا رسول اللہ بخاری شریف فرموز اللہم باعد بینی و بین خطایا کما باعدت بین المشرق والمغرب الالآخر فرموز بسیم کلمات پڑھن میانی گبرا یو تو یوت نکی مسلم شریف چگاوا دمنی مادوس لاجمس اماموس امام اعظم محمد الرسول اللہ شخص آو ام سیوت سیر گمت
خبر رکات اس کا پرمس یا رکات اس جاری یا آوت زور زور یم ساتی نجد من وہ تکبیر تحریمہ کرن دعائی استفتالوگ ان پڑن ام پڑن سبحانک اللہم ام پڑن اللہم باید بینی و بین خطایا یا اور تو اللہ اکبر گلز گڑن اللہ اکبر کبیرہ والحمدللہ کثیرہ وسبحان اللہ بکرتا واسیلا اللہ اکبر کبیرہ والحمدللہ کثیرہ وسبحان اللہ بکرتا واسیلا منیم کلمات و انسان گوشن تام گوش مقدس محمد رسول اللہ پیغمبر صلی اللہ علیہ وسلم یل نماز پر نماز نماز فرمو فقال من المتکلم مے ونیو کس چھ صاحب یس پت کن آو نماز منز گو شامل پڑن اللہ اکبر کبیرہ والحمد للہ کثیرہ وسبحان اللہ بکرتا واسیلا فقام رجل انا يا رسول الله شخص کو کھڑا عرض کرن میں ہس پڑیم کلمہ کس میں پڑیم کلمہ فرموس میں نماز مندی ہاون ملخ اللہ اکبر اللہ اکبر میں آئی نماز مندی ہاون یہ جلک تی ملخ یہ موچانی خطر کھل آسمان ایک درواز چانی خطر آئی کھلنا آسمان ایک درواز عبداللہ ابن عمر کرن بیان رضی اللہ عنہما یو سعود یو اس گڑی یل میں یمن کلمات نزیز برکت بوز ام پچھن میں ذات ترامیت یم کلمات پڑھن اللہ اکبر کبیرہ والحمدللہ کثیرہ وسبحان اللہ بکرتا واسیلہ نانو عزیز و شخص و ترکو و سندر فرماون امام چو امام عظم محمد رسول اللہ صلی اللہ علیہ وسلم فلما رفع رعسه من الرکوع الپن سری مبارک تلک رکوع پر تود بڑک سمی اللہ لمن حمدہ فرماون شخصن پڑ بدگی ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فی اس پر ربنا ولک الحمد ام کیا پڑھ ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فی یل نماز مکلو محمد رسول اللہ صلی اللہ علیہ وسلم اور موقع ہے کم سب کر مختصر مش پتہ وقت تو نوات فرماون یل نماز پڑک معمولوس سر مبارک روی مبارک اس کرن پنن مقتدین کن مسلینن کن امدوتی ونو فرموک ونیو یس کوشیم کلمات پڑن ولز روایت فرماون گڈنی کی عالم کھوسی مسلمان میں مانگو غلط یل دوی ملٹ ونے کم پڑیم کلمات دوبن میں حض پڑی رسول اللہ صلی اللہ علیہ وسلم فرموز میں آئی نماز مزید ترو خود زیاد ملخاون کس خود زیاد ہے ترو خود زیاد ملائکت المقربین حاون یم یچن سبکت کر یم کلمات آسمان استاموات ناو نسندر اغوز دبن بیوات ناو یم کلمات میں اغوز دبن بیوات ناو یم کلمات میں اغوز دبن بیوات ناو یم کلمات ایسی ہچا زا ہچا میں کور از میں اس نت ذہنس مز بدل تو مگر اتس گوس کھڑا تو عام ذہنس مز یہ آوے کیاز میں دب یہ ہمسائے بستی یت گس انشاء اللہ رب العالمین کرن یاری تہ اس تو سارنی بیشیت رشتہ تہ الحمد للہ اوے کریم کے کلمات بیان رب چھ فرماون تم تہ ونین اس کرو عمل صالح ثت یتن تمن مز آسک ثہ اسی رودمت چند چھن چند ثک رودمت ثہ عمل یاد روزمت کی پہ چلی تم سات کرک نیرت رب لولا اخرتنی الى عجل قریب فاصدک واکم من الصالحین
پروردگارا وۄنۍ خرچاو ہا چانہِ وتہِ منٛز بیٚیہِ کرہا عمل عملہِ صالح کٔژ گٔے وۄنۍ اِذا کان العمل خالیا عن الرياء ومقيد بالسنه یتھ عملہِ منٛز اخلاص آسہِ یۄس عمل بمطابق سنت محمد رسول اللہ صلی اللہ علیہ وسلم کانٛہہ تہِ عمل کرنہٕ برونٛٹھ گژھِ وٕچھُن یہِ عمل کِتھ پٲٹھۍ چھِ کٔرمٕژ جِنابِ محمد رسول اللہ وۄنۍ پَرو أسۍ نٮ۪ماز نٮ۪مازِ پھِرو سلام أسۍ پَرو ذِکِر اگر الفاظ أسۍ پَنٕنۍ رَلاوو سُہ چھُنہٕ اِجازت کینٛہہ تِمو فرمو ییٚمہِ ساتہٕ تُہۍ سلام پھِرِو تُہۍ پٔرزیو اللہ اکبر دۄیہِ لَٹہِ پٔرزیو استغفر اللہ استغفر اللہ استغفر اللہ اگر اتھ مزید بیٚیہِ الفاظ رلاوو یہِ گٔے نہٕ سُنتٕچ عمل عمل یاد تھٲیزیو میٲنۍ گُبٕرۍ تہٕ میٲنۍ عزیٖز شخص چھُ دعا پَران دُعا چھُ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم شۄنٛگن وقتن سُہ چھُنہٕ اَسہِ یادٕے سُہ دُعا کیٛاہ چھُ اللهم اسلمت وجهي اليك وفوضت امري اليك والجأت زهري اليك رغبة ورهبة اليك لا ملجأ ولا منجأ منك الا اليك اللهم آمنت بكتابك الذي انزلت وبنبيك الذي ارسلت اتھ چھُ راوی برابن عازب برابن فرماوان ییٚمہِ شخصن یہِ بوٗز تہٕ وۄنۍ رسول اللہ صلی اللہ علیہ وسلم أمِس بوزناوان باسہِ تہِ اُستاد عظم صلی اللہ علیہ وسلم أمۍ ییٚلہِ یہِ پوٚر أمِس گوٚو مشرب أمۍ پوٚر اللهم آمنت بکتابک الذی انزلت ولرسولک الذی ارسلت رسول اللہ صلی اللہ علیہ وسلم کیاہ ووٚن وبنبیک الذی ارسلت تُہۍ پرژھو پنٕنٮ۪ن عزیٖزن تہٕ شفیٖقن یُس سیا گٔے مُبالِغہ چھُ یتھ منٛز زیادٕ معنے چھُ سُہ چھُ رسول نبی گوٚو عام رسول گوٚو خاص أمۍ رلایو لفظِ رسول مگر رسول اللہ صلی اللہ علیہ وسلم سٕنٛز زبٲنۍ چھُ درٛامُت وبنبیک الذی ارسلت أمۍ پجاو ولی رسولک الذی ارسلت رسول اللہ صلی اللہ علیہ وسلم فرمو سانہِ زُبٲنۍ مُبارک درٛاو وبنبیک الذی ارسلت ژےٚ کِتھ پٲٹھۍ رلووُتھ ولی رسولک الذی ارسلت تِمے الفاظ سُے طریٖق یاد گژھِ یہِ بَنہِ تیٚلہِ عملِ صالح زمان کیفیت تعداد جنس وقت تہِ سُے مثلاً بہٕ تارٕ تۄہہِ کَتھ ژیر ما گوٚو تۄہہِ وقتَس أسۍ چھِ کَران کعبت اللہَس طواف سۄ تہِ چھِ مسجد یہِ تہِ چھِ مسجد کرنگامِچ ٲستن یا تھجوارِچ ٲستن ہُہ تہِ چھِ مسجد أسۍ زَن کَرو یَتھ طواف نَکھٕ وَسیا اَتھ چھِ وَنان مقام کیٛاہ چھِس وَنان یعنی تٔتھۍ جایہِ یَتھ جایہِ رسول اللہ صلی اللہ علیہ وسلم اِجازت پَنٕنۍ خٲہِش نہ پَنٕنۍ تَگَن گَری نہ وۄنۍ چھِ گژھان أسۍ ییٚتہِ پٮ۪ٹھ سَتھ گَنٹہٕ شےٚ گَنٹہٕ ساڑ شےٚ گَنٹہٕ چھِ لَگان دہلی پٮ۪ٹھ جِدہ تام جہازَس منٛز کوٚٹ چھِ کَمزور گژھان یُس میٲنۍ پٲٹھۍ کَمزور آسہِ أمِس چھِ کَمزوٗری یِوان مےٚ چھِ ییٚتھس کھڑا تہِ کَمزوٗری ووت وۄنۍ تور سَتھ چَکر گوٚو اکھ طواف یہِ سونٛچہِ ہے بہٕ گوس تھجوارِ پٮ۪ٹھ خبر کر یی مےٚ موقعہٕ بہٕ چھُس طاقتورٕے بہٕ کرٕ وۄنۍ دہ چکر أکِس طوافس منٛز چلیا أمِس کٔژ چھِ کرٕنۍ یہِ گوٚو تعداد یہِ کیاہ گوٚو دَپے وۄنۍ کر ہیٚکہٕ بہٕ یِتھ دُبارٕ وۄنۍ گوس بہٕ عمرہ کرنہِ وۄنۍ کرے بہٕ یپٲری حج تہِ وۄنۍ کرے بہٕ یپٲری ہیٚکیا کٔرِتھ کیازِ آز چھُ چلان شابان أمِس چھُ گژھُن حج کرنہٕ خٲطرٕ ضروٗری ذِلحِجہَس منٛز یہِ دَپے وۄنۍ گوس بہٕ آز خبر کر ہیٚکس بہٕ پتہٕ دُبارٕ دِیا مےٚ موقعہٕ وۄنۍ تھاوے بہٕ حج اتھ چھِ وَنان زمان کیاہ چھِس وَنان کیاہ چھِس وَنان میانیو عدیٖدو یہِ دَپان مےٚ چھُنہٕ طاقت کینٛہہ قۄربٲنی کرنُک مگر کۄکر پوٗت ہیٚکہٕ أنِتھ کۄکر پوٗت ہیٚکہٕ أنِتھ وۄنۍ چھا ضروٗری کٹھ کرُن ہُہ تہِ چھُ ذبح کرُن یہِ تہِ چھُ ذبح کرُن یعنی ہا کۄکر پوٗت تہٕ مارِ ہا وَسہِ سا نکھٕ
اتھ چھِ ونان جنس. أمِس چھُ ضروٗری اَنُن یا چھُس کٹھ اَنُن, ژھاوُل اَنُن, گاو اَنٕنۍ, دانٛد اَنُن, اوٗنٹ اَنُن, تٔمۍ سُنٛد جوڑٕ اَنُن. اگر أمۍ جانور تہِ بدلو سۄ تہِ ؤسِس نہٕ عبادت, سۄ چھَنہٕ عملہِ صالح کینٛہہ. اَوے چھُ علما دَپان یُس أسۍ عقیٖقہ چھِ کَران واریاہ چھِنا اَتھ منٛز پَتہٕ دَپان وۄنۍ چھِ قۄربٲنی, أتھۍ منٛز تھاوو اکھ حِصہٕ, أتھۍ منٛز تھاوو یا دۄن ترٛٮ۪ن گوٚبرَن چھُ کَرنُے, وۄنۍ اَنو بوٚڑ چاروٲیا. کیازِ عقیٖقَس اَندر چھُ لۄکُٹ جانور سۄنت مُطابِق ذبح ذبح کَرُن. میانیو عدیٖدو, میانیو شفیٖقو, میانیو یارو, اگر کامیاب چھُ گژھُن تیٚلہِ چھُ ہیٚچھُن اَسہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ الفاظ مُبارک تہِ, رسول اللہ صلی اللہ علیہ وسلم سٕنٛز ادایگی مُبارک تہِ. رسول اللہ صلی اللہ علیہ وسلمو یِتھ پٲٹھۍ اَسہِ ووٚن, وُنہِ شۄنٛگو أسۍ, وُنہِ شۄنٛگو أسۍ. یہِ کیاہ ضروٗری اوس دۄشنہِ لَٹہِ شۄنٛگُن؟ اَہن حظ ضروٗری کیاہ اوس دۄشنہِ لَٹہِ چھُ کٲنٛسہِ اللہ بَچٲیِن, اللہ بَچٲیِن, اللہ بَچٲیِن, اللہ بَچٲیِن, أمِس چھُ تکلیٖف. یہِ دَپہِ ہا بہٕ شۄنٛگہٕ نہٕ دۄشنہِ لَٹہِ کیٚنٛہہ, بہٕ کیاہ بہٕ شۄنٛگ ہیٚور کُن کٔرِتھ, عُذرٕ وِزِ ہیٚکہِ کٔرِتھ, عُذرٕ وِزِ ہیٚکہِ کٔرِتھ, عُذرٕ وِزِ ہیٚکہِ کٔرِتھ, بہٕ کَرٕ نہٕ اِنکار. مگر عام حالتَن منٛز اگر أمِس اللہ تعالیٰ ہَن شِفا دیُت, وۄنۍ دَپہِ وۄنۍ چھُ مےٚ عادتھٕے گوٚمُت, وۄنۍ چھُس بہٕ شۄنٛگان یڈ ہیٚور کُن کٔرِتھ, وۄنۍ شۄنٛگ بہٕ یِتھٕے پٲٹھۍ وَسہِ نکھٕ. أمِس چھُ ضروٗری تھاوُن یہِ کہِ یہِ اَتھٕ یَتھ تل رۄخسارَس تَل کَنۍ کھوٗر, اَتھ چھُس تھاوُن پھگزَس پٮ۪ٹھ, پَتہٕ چھُس پَران اللہم بِسمِکَ اَموتُ وَأَحیا, اللہم کِنی عذابَکَ یوم توبہ اَسو عبادتِک, یوم توبہ اَسو عبادتِک. عملِ صالح گٔے یِہے یَتھ رسول اللہ صلی اللہ علیہ وسلم سُنٛد طٔریٖقہٕ آسہِ. اگر نہٕ تِہُنٛد طٔریٖقہٕ آسہِ تیٚلہِ تھٲیزیو تُہۍ یاد, عاملۃُ الناصبہ تسلا نارن حامیہ. یُس جُمعہ دۄہ سورٕ چھِ پَران, تۄہہِ آسہِ پَنُن گوٚبُر تہِ پَران, سُہ گوٚو یہِ کہِ واریاہ عمل کَرَن وٲلۍ آسن تِم یِمن عمل کَرَن کَرَن آسہِ ڈیکَس توٚرمُت نِشان, کَمرَس گوٚمُت کوٚب, مگر رۄب دَپان تسلا نارن, تِم ترٛاوَکھ بہٕ دَزوٕنِس نارَس منٛز. وجہ آسہِ تِمو آسہِ نہٕ عملہِ منٛز رسول اللہ صلی اللہ علیہ وسلم سُنٛد طٔریٖقہٕ تھوٚمُت ملحوٗظ. تِمو آسہِ دوٚپمُت وۄنۍ یہِ برادٔری آیہِ کَرَن تی کَرو, وۄنۍ یہِ پَتہٕ وَتہٕ آیہِ کَرَن تی کَرو, پَتہٕ وَتہٕ آیہِ أسۍ کَرَن, أسۍ ٲسۍ ییٚتہِ ٲسِو تُہۍ ہَمساے, أسۍ ٲسۍ چِٹھۍ پَرناوان تِمنٕے اَتھِ, غٲر مُسلِم بایَن اَتھِ ٲسۍ أسۍ چِٹھۍ پَرناوان. آز بَنے سٲنۍ اولاد تہِ بی ٹیک کَرَن وٲلۍ, آز بَنے سٲنۍ اولاد تہِ ایم ایس سی کَرَن وٲلۍ, آز بَنے سٲنۍ اولاد تہِ الحمدُاللہ پی ایچ ڈی کَرَن وٲلۍ. پَتہٕ وَتہٕ ٲسۍ أسۍ لوسہِ تھاوان گاسَس منٛز, تَلہٕ سا آز تھاوُن تھاپُر ژھٕنہِ اورٕ. اگر لوس تھاوہون أسۍ آز گاسَس منٛز تھاپُر ژھٕنہِ اورٕ, اگر زٕ ترٛےٚ آسن کٔڑِتھ باقٕے آسن موٗجوٗد, تِم سٲری پٮ۪ن ٲسۍ لوس مانے آز گاسَس منٛز دِوان مانے, تَلہٕ سا کَتریو بانَس منٛز نِس. دُنیٲیی ترقی کٔر تھجوارِکۍ مُسلمانن, ویٖرِکۍ مُسلمانن, کنگامِکۍ مُسلمانن قبوٗل, مگر ییٚلہِ دیٖن چھِس وَنان, آسہِ ہا مٲلِس یہِ خٲمی, آسہِ ہا پرانٮ۪ن یہِ خٲمی, تِمن آسہِ ہا نہٕ یہِ پَتہ. تِمن ٲس پَتہ ییٚمہِ ساتہٕ روٗد پیٚیہِ نہٕ أسۍ ہسا چھِ تَمہِ ساتہٕ پھلٲنۍ چیٖز کَران, پھِستٲنۍ چیٖز کَران. نہ سا آز درٛاو تھجوارِ نفرا, تٔمۍ دوٚپ ییٚلہِ نہٕ روٗد پے تیٚلہِ چھِ پَرنہِ زٕ رکٲژ نٮ۪ماز, تَتھ چھِ وَنان صلاتُل استسقا, صلاتُل. أمِس وۄتھِ وۄنۍ کانٛہہ نفر, دَپَس ہے یہِ کیٛاہ نوٚوُے دیٖن, چھُنہٕ نوٚو دیٖن, مےٚ نِش چھُ یہِ نوٚو, مگر دیٖن چھُ اَصٕل, یی دیٖن چھُ اَصٕل. ییٚلہِ خۄشِک سٲلی گژھِ تیٚلہِ پٔرِو زٕ رکٲژ نٮ۪ماز مٲدانَس منٛز, تَمہِ دۄہ چھُ سنت یی, یِہے گٔے ادایگی. عام دُعا چھُو تۄہہِ یِتھ پٲٹھۍ کَرُن, تَمہِ دۄہ چھُو تھاوٕنۍ یِتھ پٲٹھۍ اَتھٕ, عام چھُو تۄہہِ یِتھ پٲٹھۍ تُلُن پَنُن دامَن, تَمہِ دۄہ چھُو دٔچھُن طرف کَرُن کھوٚڑِس طرفَس, کھوٚڑ طرف کَرُن دٔچھنِس طرفَس, پھِرِتھ چھو پَنٕنۍ ژادر کَرٕنۍ. یِہے گٔے ادایگی, یِہے گوٚو مانُن تہٕ زانُن. أتھۍ چھُ وَنان پَتہٕ رۄب, یُس یہِ مانہِ تہٕ زانہِ, أمۍ اگر وٕنیُک تام خبر کۭژاہ خٲمی آسن کَرِمٕژ, أمِس ٲس کَتھ برونٛہہ کُن, أمۍ ووٚن آمنا وصدقنا, تہٕ أمِس چھُ اللہ تعالیٰ پٔتمِس سٲرسٕے درگُدر کَران. ییٚلہِ أسۍ اَمہِ انداز کَرو تیٚلہِ یی آز تہِ بہار اِنشاء اللہ بٔستِیَن, آز تہِ گژھن سٲنۍ جوان دیٖنَس سۭتۍ وابستہٕ, آز تہِ گژھن سٲنۍ بٔستی آباد, سٲنۍ گام آباد. رۄبَس منٛگو پَروَردِگارا بوزنہٕ پَتہٕ تہِ عملہِ ہُنٛد توفیٖق, سانٮ۪ن کبیٖرا صغیٖرا گۄنہَن کَر مغفرت, سانٮ۪ن عابن
غمن کر پردہ پوشی سانی ہم تہ غم کر دور سانی پریشانی کر دور یہ بستی کر عبدل آباد یہ علاقہ کر عبدل آباد اس کر اتحادس روش اتفاقس روش برادری روش اخوتس روش سان بیمارن کر شفا پروردگار اندر من مرزن اندری شفا نبری من مرزن نبری شفا سانس قرضس کر نقود عیال بارن کر یاری پروردگار نڑی مزورن کر یاری تاجر پیشن کر یاری ملازم پیشن کر یاری پروردگار میں تہ حاضرین کر یاری طلبا کرو کامیاب طالبات کرو کامیاب پروردگار اس سارنی ہندن اولادن ہاو نیکی ہند بہار تقوہ ہک بہار کامیابی کم رنی ہند بہار پروردگار یم گام کن بیمار شفا یم مجلس ہندن بیمار شفا پروردگار میں چھ اخ موج میں چھ پنن محترم تہ سیت سچ بیمار کیہ دو پیٹ پروردگار تسکر شفا کاملہ تسکر شفا عاجلہ پروردگار اس سارنی ہند پریشانی کر دور ملت پریشانی کر دور پروردگار یہ مسجد آباد کرن والے ہند خان کر آباد پروردگار یہ بستی کرن دین سیت مالا مال یہ کرن دنیا سیت مالا مال پروردگار یمن کر اتحاد سروش اتفاق سروش برادری روش اخوت سروش پروردگار نماز پڑھن والن ہز نماز کر قبول پروردگار اس واتنا ماہ رمضان استام ماہ رمضان اس من کر صحت کامل عطا ماہ رمضان اس دی رت پر استقبال کرن توفیق اس دی تراوی پرن توفیق اس دی سحری تے افطاری کرن توفیق پروردگار اس دی قران پاک پرن توفیق قد قران پاک کے احکامات پر عمل کرن توفیق پروردگار یہ کیسا روت منگن مشرب گوتی کر پانے عطا یہ کیسا روت مونگ تے کر پن دربار قبول پروردگار اس سارنی ہن جویز حاجات کر رہا جویز حاجات کر رہا مسونک تام کبیرہ صغیرہ دنست نہ دنست بنا گمی تمن کر مغفر پروردگار سانن مرحومینن کر مغفر سانن والدینن کر مغفر سانن احباب و اقاربن کر مغفر مت حاضرینن ہندن موتن کر مغفر یم زان ہک تمن کر مغفر تم زان ہک تمن کر مغفر یم بے اولاد گزرے مت تمن کر مغفر پروردگار یمن کرنا ہن سم تمن کر مغفر پروردگار سارنی ہن قرض وال نخ سانس قرضس کر نخ سانس قرضس کر نخ پروردگار سانس قرضس کر نخ سان باغاتن کر برکت سانس فصلس کر برکت زیننس میننس کر برکت بے اک پھر چیز امام محترم انتظام ہک مسلینن ہن مشکور ممنون یمو یتنس ایسے یمو کو فراہم کر کے تو ایسے کر کتاب سنت کے حوالہ کیا گفت شنید رب دین بوزن پت عمل کرنو توفیق و آخر دعوانا ان الحمدللہ رب العالمین السلام علیکم